ہسا کرو أسۍ پرابلمز لینس میکرس فارمولاہس پٮ۪ٹھ، تِکیازِ یہِ ہسا اوس اَسہِ پٔتمِس لیکچرس منٛز اَمِچ فارمولا ڈِرایو کٔرمٕژ کہِ یہِ ہسا اوس آسان برابر 1 by focal length is equal to refractive index of lens upon refractive index of medium، یَتھ منٛز یہِ تھاوان أسۍ minus 1 into 1 upon R1 minus 1 upon R2۔ یہِ ہسا اوس اوٚتتھ تامَتھ۔ نہ، وۄنۍ ہسا کرو أسۍ پرابلم نمبر فرسٹ اَتھ پٮ۪ٹھ کہِ find the focal length of a equiconvex lens۔ Equiconvex lens ہسا چھُ تَتھ منٛز مےٚ ووٚنمُت، ایکوی کنویکس لینس کَتھ چھِ أسۍ وَنان؟ یعنی کہِ یُس ہسا برابر آسہِ، سے لایک یِتھ کٲٹھۍ، یَتھ ہسا دۄشوے کٔروٕڈ سرفیسز سیم چھُ آسان۔ گوٚو، یہِ ہسا گوٚو ایکوی کنویکس لینس، ییٚمِس ہسا R1 گوٚو، R1 یۄس ہسا ییٚمہِ سٕنٛز یِتھ کٲٹھۍ یی، گوٚو، یہِ ہسا چھِ گۄڈٕنِکِس أکۍ سٕنٛز ریڈیس، گوٚو، یۄس ہسا ییٚمہِ سایڈٕ یی، گوٚو، سۄ کۭژاہ چھِ؟ R1 ہسا چھِ 20 سینٹی میٖٹرز۔ نہ، یۄس ہسا یہِ لینس، یُس یہِ اکھ ریفریکٹنگ سرفیس چھِ، گوٚو، أمۍ سٕنٛز یۄس آسہِ، سۄ ہسا آسہِ R2۔ گوٚو، سۄ ہسا آسہِ اوپٹک سینٹر پٮ۪ٹھ ییٚمہِ سایڈٕ، یۄس ہسا R2 آسہِ۔ سۄ تہِ ہسا چھِ 20 centimeters۔ And refractive index of lens، یُس ہسا میو ایل، یُس ہسا لینزس پنُن ریفریکٹو انڈیکس میو ایل، سُہ ہسا چھُ 3/2۔ ناو یُس ہسا یہِ چھُ سورُے یہِ لینز ہسا چھُ آیرس منٛز، گوٚو ییٚمہِ سایڈٕ تہِ ہسا چھُ اتھ وۄنۍ آیر تہٕ ییٚمہِ سایڈٕ تہِ ہسا چھُ آیر۔ گوٚو اَسہِ ہسا چھِ پتہٕے میٖڈیمُک گوٚو میو ایل، سُہ ہسا آسہِ برابر 1، کیازِ یہِ ہسا چھُ آیر۔ ناو أسۍ ہسا کرو یِم ویلیوز پلگ یتھ منٛز، أسۍ ہسا وٕچھو اتہِ کیٛاہ نیرِ۔ گوٚو فوکل لینگتھ ہسا چھِ کڑٕنۍ، گوٚو سولوٗشنس منٛز کیٛاہ لیکھو أسۍ کہِ 1 by F is equal to mu L۔ Mu L کوٗتاہ چھُ؟ 3/2۔ گوٚو 3 اپان 2 اِنٹو میٖڈیَم، میٖڈیَم ہسا چھُ میو ایل، سُہ ہسا چھُ آیر، اِنٹو ہسا کرہوس 1 minus 1 into 1 by R1۔ Since R1 object ہسا چھُ ییٚمہِ سایڈٕ یا ہُمہِ سایڈٕ، گوٚو یُس ہسا آبجیکٹ اگر ییٚمہِ سایڈٕ چھُ، یہِ ہسا یی in the direction of incidental light۔ گوٚو R1 کیٛاہ آسہِ؟ پازِٹِو، یُس مےٚ آلریڈی پٔتمِس لیکچرس منٛز چھُ ووٚنمُت کہِ کنویکسس ہسا چھُ R1 positive آسان، بٹ گوٚو سُہ ہسا یی 1 بائی 20، بٹ پازِٹِو 20 ہسا یی سُہ۔ گوٚو فارمولا ہُنٛد ماینس 1 بائی R2، but R2 أسۍ ہسا چھِ یورٕ گژھان، انسیڈنٹ لایٹ ہسا چھِ یورٕ گژھان، بٹ میجر کرو أسۍ اوپٹک سینٹر پٮ۪ٹھ، گوٚو سُہ ہسا یی ماینس، گوٚو سۄ کیٛاہ یی؟ 1 بائی ماینس 20۔ گوٚو تیٚلہِ کیٛاہ لیکھٕ بہٕ؟ 1 by F is equal to 3/2 minus 1 into کیٛاہ گژھٮ۪س؟ 1 بائی 20، ماینس ماینس گوٚو پلس، 1 بائی 20۔ سُہ ہسا گوٚو 1 by F is equal to 3 minus 2، گوٚو that means یہِ ہسا نیرِ 1 بائی 2 اِنٹو یہِ چھُ ڈِنامنیٹر سیم، 2 ڈِوایڈ بائی 20۔ گوٚو 2 تہٕ 2 ہسا گژھِ کینسل، گوٚو F is equal to plus 20۔ گوٚو 20 سینٹی میٖٹرز ہسا نیرِ أمۍ سٕنٛز فوکل لینگتھ۔ سِنس اَسہِ ہسا ٲس پتہٕ یُس ہسا کنویکس یوٚت کال یہِ کتھ منٛز چھُ، آیرس منٛز، گوٚو أمۍ سٕنٛز فوکل لینگتھ ہسا آسہِ پازِٹِو۔ گوٚو یۄس أمۍ سٕنٛز فوکل لینگتھ آسہِ، سۄ تہِ ہسا آسہِ پازِٹِو، کۭژاہ درٛاے؟ 20 سینٹی میٖٹرز۔ گوٚو یِتھ کٲٹھۍ ہسا ہٮ۪کو أسۍ لینس میکرس فارمولا سۭتۍ أمۍ سٕنٛز کیٛاہ کٔڑِتھ؟ Focal length. گوٚو یہِ ہسا اوس پرابلم نمبر فرسٹ۔ نہ، وۄنۍ ہسا کرو أسۍ problem number second. Now problem number 2 ہسا چھُ find the focal length of plano convex۔ گوٚو پلینو کنویکس، یِم ہسا مےٚ ووٚنمُت چھُ گۄڈٕنِکِس لیکچرس منٛز، پلینو کنویکس گوٚو کیٛاہ؟ لینس آف ریڈیس کۭژاہ چھِ تٔمِس؟ 20 سینٹی میٖٹرز اینڈ کیٛاہ یُس ہسا ریفریکٹو انڈیکس چھُ لینزُک، سُہ ہسا چھُ 3 اپان 2، یہِ تہِ ہسا چھُ بیٚیہِ آیرس منٛز۔ گوٚو گۄڈٕ ہسا وٕچھو أسۍ سولوٗشنس منٛز کہِ پلینو کنویکس کُس لینز چھُ آسان۔ گوٚو پلینو کنویکس گوٚو یہِ ہسا آسہِ، یہِ اکھ سرفیس ہسا آسہِ اَسہِ کنویکسٕچ تہٕ یہِ اکھ ہسا آسہِ اَسہِ پلین۔ گوٚو یُس ہسا لینز یتھ شکلہِ پٮ۪ٹھ آسہِ۔ ناو سِنس یُس ہسا یہِ لینز چھُ، امیُک ریفریکٹو انڈیکس کوٗتاہ چھُ مےٚ دِتھ؟ میو ایل ہسا چھُ مےٚ دِتھ، سُہ ہسا چھُ 3 اپان 2۔ ناو یُس ییٚلہِ ہسا أسۍ امہِ لینزٕ خٲطرٕ وٕچھو، اگر ہسا أسۍ پرنسپل ایکسس، یُس ہسا اوپٹک سینٹر منٛز پاس گژھِ، ناو یُس ہسا یہِ لینز چھُ، گوٚو لایٹ کتھ پٮ۪ٹھ پیٚیہِ؟ گوٚو لایٹ ہسا پیٚیہِ ییٚمِس پٮ۪ٹھ۔ گوٚو ییٚلہِ أمِس پٮ۪ٹھ لایٹ پیٚیہِ، گوٚو یُس ہسا أمۍ سُنٛد، یہِ گوٚو اوپٹک سینٹر، گوٚو یۄس ہسا أمۍ سٕنٛز، یہِ گوٚو سینٹر آف کرویچر C1، گوٚو أمۍ سٕنٛز ریڈیس یۄس ہسا چھِ، سۄ ہسا یی پازِٹِو۔ بٹ یُس پلین چھُ آسان، پلین مِررس کۭژاہ ریڈیس چھِ آسان، سۄ ہسا چھِ انفائنائٹ آسان۔ گوٚو ناو بیٚیہِ ہسا کرو أسۍ اتھ منٛز یِم پلگ ویلیوز۔ گوٚو ییٚمِچ ریڈیس گوٚو R1 یۄس ہسا چھِ، R1 ہسا چھِ اَسہِ اورے دِتھ 20 سینٹی میٖٹر۔ سِنس لایٹ ہسا یی، لایٹ پیٚیہِ کتھ پٮ۪ٹھ؟ یتھ سرفیس پٮ۪ٹھ۔ گوٚو R1 کیٛاہ نِمہون أسۍ؟ سُہ ہسا آسہِ پازِٹِو، تِکیٛازِ یہِ ہسا چھِ in the direction of incidental light یِوان۔ گوٚو تیٚلہِ کیٛاہ لیکھن بہٕ؟ یہِ ہسا آسہِ پلس 20 سینٹی میٖٹر۔ ناو یُس ہسا R1 چھُ، R2 ہسا چھُ پلین مِرر، گوٚو تَمِچ ریڈیس آف کرویچر ہسا چھِ انفائنائٹ۔ نا وۄنۍ ہسا وٕچھو أسۍ أمۍ سٕنٛز فوکل لینگتھ کۭژاہ آسہِ۔ گوٚو أسۍ ہسا لیکھو 1 by F is equal to refractive index of lens, that is 3 upon 2۔ Iris کوٗتاہ چھُ؟ سُہ ہسا چھُس 1 minus 1 upon 1 by R1، یُس ہسا 1 by 20 minus کرس 1 by infinity۔ گوٚو ریڈیس ہسا ٲس اتھ منٛز تہِ یی۔ Now focal length کۭژاہ نیرِ؟ گوٚو 1 by F is equal to 3 minus 2 divided by 2 into 1 by 20۔ گوٚو سُہ ہسا گوٚو 1 by F is equal to 1 upon 2 into 1 upon 20۔ گوٚو سُہ ہسا گوٚو برابر 1 upon 40۔ گوٚو دیرفور ییٚلہِ ہسا فوکل لینگتھ وٕچھو أسۍ، فوکل لینگتھ ہسا آسہِ پلس 40 سینٹی میٹر۔ گوٚو أمۍ سٕنٛز فوکل لینگتھ ہسا آسہِ وٕنکیٚن ییٖژاہ۔ تِکیٛازِ یُس ہسا R2 اوس، یُس ہسا پلین مِرر چھُ، سُہ ہسا اوس کوٗتاہ؟ تَمِچ ریڈیس آف کرویچر ہسا ٲس انفائنائٹ۔ گوٚو اَمِچ فوکل لینگتھ ہسا آسہِ ییٚمہِ سایڈٕ۔ گوٚو یۄس ہسا فوکل لینگتھ کۭژاہ آسہِ؟ گوٚو F ہسا آسہِ أمۍ سٕنٛز 40 سینٹی میٹرس۔ نا وۄنۍ ہسا کرو أسۍ problem number third. Now problem number 3۔ If a convexo-concave diverging lens has a focal length of 24 centimeters, refractive index ہسا چھُ لینزُک 1.5، find the radius۔ تُہۍ دِیِو سا ریڈیس کٔرِتھ، اگر ہسا ریڈیس اکہِ سرفیسہِ ہٕنٛز چھِ ڈبل بیٚیِس سرفیس کھۄتہٕ۔ گوٚو أسۍ ہسا وٕچھو گۄڈٕ کنویکسو کنکیو کیُتھ چھُ آسان۔ گوٚو أسۍ ہسا بناوو گۄڈٕ کنکیو اکھ، بیٛاکھ ہسا بناووس، گوٚو یُس ہسا لایک یِتھ کٲٹھۍ آسہِ۔ گوٚو یہِ ہسا چھُ سون لینز ہسا چھُ یہِ۔ یتھ ہسا أسۍ ونان چھِ کنویکسو کنکیو۔ Now اگر ہسا أسۍ وٕچھو یُس یہِ اکھ چھُ، یہِ کیٛاہ آسہِ؟ گوٚو ییٚمہِ سٕنٛز ریڈیس ہسا آسہِ، أسۍ ہسا دپو R1۔ گوٚو ییٚمہِ سٕنٛز ریڈیس ہسا چھِ R1 centre پٮ۪ٹھ۔ یُس ہسا بیٛاکھ اکھ چھُ، گوٚو ڈبل کٔمۍ سٕنٛز آسہِ؟ سُہ ہسا آسہِ نیٚبرِم اکھ۔ گوٚو ییٚمہِ سٕنٛز ہسا آسہِ ڈبل۔ گوٚو ییٚمہِ سٕنٛز ریڈیس ہسا کۭژاہ آسہِ، ییٚتہِ وۄنۍ کرو أسۍ کلکُلیٹ ییٚتہِ پٮ۪ٹھ۔ گوٚو سِنس یۄس ہسا R2 چھِ، سۄ ہسا چھِ ڈبل، یعنی کہِ ییٚمہِ سٕنٛدِ کھۄتہٕ علاوٕ دۄگنہٕ ہسا چھِ سۄ۔ Now دِتھ کیٛاہ چھُ اَسہِ؟ اَسہِ ہسا چھُ فی الحال دِتھ فوکل لینگتھ، گوٚو گِوٕن۔ گوٚو ڈایاگرام بنٲو اَسہِ، وۄنۍ ہسا وٕچھو أسۍ دِتھ کیٛاہ چھُ۔ گوٚو دِتھ ہسا چھُ focal length F is equal to, since it is concave lens، گوٚو کنکیو لینزس چھُ فوکل لینگتھ آسان ماینس، گوٚو تیٚلہِ کیٛاہ لیکھٕ بہٕ؟ Minus 24 centimeter۔ Refractive index mu of lens کوٗتاہ چھُ؟ 1.5، سُہ گوٚو 3 اپان 2۔ نا وۄنۍ ہسا وٕچھو أسۍ، أسۍ ہسا کڑو امہِ پٮ۪ٹھ ریڈیس۔ گوٚو یُس ہسا أکِس ریڈیس آسہِ، سُہ آسہِ R، بیٚیِس کوٗتاہ نِمو؟ 2R ہسا نِمو۔ گوٚو دیرفور اَسہِ ہسا چھِ پتہٕے lens makers formula 1 by F is equal to refractive index of lens divided by refractive index of medium minus 1 into 1 by R1 minus 1 by R2۔ گوٚو یہِ ہسا کڑون أسۍ۔ سِنس یۄس ہسا ڈایاگرام چھِ، یہِ نہ سا لگہِ وۄنۍ اَسہِ بکار کُنے۔ گوٚو أسۍ ہسا کرو پلگ اتھ منٛز ویلیوز، أسۍ ہسا وٕچھو R1 تہٕ R2 کوٗتاہ نیرِ اَسہِ۔ گوٚو تیٚلہِ کیٛاہ لیکھو أسۍ؟ فوکل لینگتھ ہسا چھِ نیگیٹِو، گوٚو therefore 1 by minus 24 is equal to mu L گوٚو 3 اپان 2، ریفریکٹِو انڈیکس آیرس منٛز ہسا چھُ گوٚو 1 ماینس ہسا چھُس 1 انٹو یۄس ہسا أمۍ سٕنٛز فوکل، یۄس ہسا ریڈیس آف کرویچر آسہِ أمِس، گوٚو ریڈیس آف کرویچر تہِ چھُ أمِس، یہِ ہسا چھُ کنکیو، گوٚو سُہ ہسا آسہِ ماینس، گوٚو گۄڈٕنِچ آسہِ ماینس R1 تھاوان، تِکیٛازِ یہِ ہسا چھُ سیم، یُس ہسا سۄ چھِ أمۍ سٕنٛدِ کھۄتہٕ ڈبل۔ گوٚو ماینس کرس 1 بائی ماینس 2R۔ گوٚو یہِ ہسا چھُ یِتھ کٲٹھۍ۔ Now أسۍ کیٛاہ کرو، سُہ ہسا نیرِ اَسہِ برابر 1 by minus 24 is equal to 3 minus 2 up divided by 2 into کیٛاہ کرہوس، سُہ ہسا گوٚو minus 1 by minus R، minus minus گوٚو پلس 1 بائی 2R۔ گوٚو یوٚتَتھ تامَتھ سُہ ہسا گوٚو برابر 1 by minus 24 is equal to 1 by 2۔ یُس ہسا یہِ، اگر أسۍ 1 بائی R کڑو کامن، گوٚو 1 بائی R ہسا کڑوس کامن، ییٚمِس کیٛاہ بچہِ اَسہِ؟ ماینس 1 پلس 1 بائی 2۔ گوٚو یُس ہسا یتھ کوٚڑ اَسہِ 1 بائی R ہسا کوٚڑُس کامن۔ گوٚو سُہ کوٗتاہ گوٚو؟ یتھ تہٕ یتھ ہسا وَسہِ کسر، اگر ییٚتی ژٹون سُہ کوٗتاہ نیرِ؟ گوٚو 1 by minus 12 is equal to 1 upon R۔ بیٚیہِ کوٗتاہ نیرِ؟ ماینس 1س والو پلس 1 بائی 2، سُہ ہسا گوٚو ماینس 1 بائی 2۔ گوٚو یہِ کوٗتاہ نیرِ اَسہِ؟ گوٚو اَسہِ ہسا چھُ میلان 1 by minus 12 is equal to minus 1 by 2R۔ گوٚو ماینس تہٕ ماینس ہسا گژھِ کینسل۔ گوٚو تیٚلہِ کیٛاہ درٛاو اَسہِ؟ 2R ہسا چھُ برابر 12۔ گوٚو R کتھ نیرِ اَسہِ برابر؟ R is equal to 12 divide by 2، یُس ہسا برابر چھُ 6۔ گوٚو اکھ ریڈیس ہسا درٛاے اَسہِ 6 سینٹی میٖٹر۔ گوٚو نو اَسہِ ہسا درٛاے اکھ ریڈیس 6۔ گوٚو وۄنۍ کیٛاہ آسہِ دوٚیِم ریڈیس؟ سِنس اَسہِ ہسا ٲس پتہٕ ریڈیس آف ون سرفیس۔ گوٚو اَکہِ سرفیس ہٕنٛز ہسا درٛاے 6، نو بیٚیہِ سرفیس کۭژاہ چھِ؟ ڈبل۔ گوٚو دیرفور یۄس ہسا اگر یہِ R1 تھاوون، یُس ہسا R2 چھُ، سُہ ہسا نیرِ 2 اِنٹُو 6۔ سۄ چھِ ڈبل، گوٚو that is 12 centimetres. گوٚو أکِس ہسا ٲس ریڈیس کۭژاہ؟ 6 سینٹی میٖٹرز، بیٚیِس ہسا چھِ 12 سینٹی میٖٹرز۔ گوٚو یہِ تہِ ہسا کٔڑ اَسہِ لینس میکرز فارمولا پٮ۪ٹھ۔ نو وۄنۍ ہسا کرو أسۍ فردر اَتھ پٮ۪ٹھ کینٛہہ پرابلمز، بٹ تَمہِ برونٛٹھ تھٲیِو تُہۍ نوٹ اکھ یاد۔ نو وۄنۍ ہسا تھٲیِو تُہۍ نوٹ اکھ یاد، کیازِ یُس ہسا مےٚ گۄڈے ونیو کہِ اَسہِ ہسا ونیو یۄس ہسا کنویکس لینس چھُ آسان۔ گوٚو کنویکسس کیٛاہ ٲس فوکل لینگتھ؟ کنویکسٕچ فوکل لینگتھ ہسا ٲس پازِٹِو آسان۔ بٹ کنکیوس کیٛاہ ٲس فوکل لینگتھ؟ سۄ ہسا ٲس نیگیٹِو۔ مگر یہِ تھٲیو مےٚ گۄڈے تَمہِ ساتہٕ ؤنِتھ کہِ کنڈِشن ہسا چھِ یہِ کہِ یہِ ہسا چھُ پاسِبل صرف کتھ منٛز، ییٚلہِ ہسا آیرس منٛز، یعنی کہِ آلویز چھنہٕ یہِ پاسِبل آسان کینٛہہ، یہِ چھُ صرف آیرس منٛز پاسِبل آسان۔ نو وۄنۍ یُس ہسا اَسہِ فار ایگزامپل یۄس أسۍ وٕنیُک تام پران ٲسۍ لینس میکرز فارمولا، أسۍ ٲسۍ کران یوٗجولی اکھ میٖڈیم ٲسۍ أسۍ نِوان اَیر یا سُہ میٖڈیم یتھ ہسا رِفریکٹِو اِنڈیکس اوس کم آسان ایز کمپیٲرڈ ٹُو کمہِ کھۄتہٕ؟ لینزٕکۍ رِفریکٹِو اِنڈیکس کھۄتہٕ۔ نو اگر ہسا refractive index of surrounding medium, یعنی کہِ سے أسۍ ہسا کرو کٲم، أسۍ ہسا نِمو لینس، پتہٕ ترٛاوہون تتھ میٖڈیمس منٛز یتھ میٖڈیمس رِفریکٹِو اِنڈیکس چھُ greater than the refractive index of lens، تیٚلہِ ہسا چھُ نیچر آف لینس گژھان چینج۔ گوٚو دھیان تھٲیِو، نیچر آف لینس ہسا چھُ چینج گژھان۔ گوٚو یہِ اوس صرف یِم چیٖز، یہِ اوس پازِٹِو تہٕ یہِ اوس نیگیٹِو آیرس منٛز۔ یعنی کہِ اگر یِم تتھ میٖڈیمس منٛز أسۍ ترٛاوہوکھ یتھ منٛز ہسا رِفریکٹِو اِنڈیکس میٖڈیمُک آسہِ زیادٕ ایز کمپیٲرڈ ٹُو لینس، تیٚلہِ ہسا چھُ نیچر گژھان چینج۔ نو اگر ہسا أسۍ وٕچھو کنویکس لینس، یُس ہسا کنویکس لینس آسہِ، یہِ لینس اوس آسان، یہِ لینس کیٛاہ اوس کران کٲم؟ یہِ ہسا اوس آیرس منٛز کران کٲم، یہِ ہسا اوس لایٹہِ کران کنورج۔ گوٚو یہِ ہسا اوس لایٹہِ انان أکسٕے پوینٹس پٮ۪ٹھ کنورج۔ مگر اگر یِہوٚے لینس أسۍ تتھ میٹیٖریلس منٛز یا تتھ میٖڈیمس منٛز ترٛاوہون، یتھ میٖڈیمس رِفریکٹِو اِنڈیکس سے، یتھ ہسا اوس پنُن رِفریکٹِو اِنڈیکس، یہِ ہسا چھُ گلاسُک 3/2۔ نو یہِ ہسا دِمو تتھ میٖڈیمس منٛز یتھ رِفریکٹِو اِنڈیکس چھُ 2۔ گوٚو یہِ ہسا کَرِ بِہیویَر پَنُن چینج۔ یہِ ہسا چھُ گژھان کَمہِ پٮ۪ٹھ؟ کنویکس پٮ۪ٹھ ہسا چھُ یہِ، یعنی کہِ کنورجِنگ نیچر پٮ۪ٹھ چھُ یہِ گژھان کوٚت؟ یہِ ہسا گژھِ ڈایورجِنگ نیچرس پٮ۪ٹھ۔ گوٚو دھیان تھٲیزیو، ہُہ اوس پاسِبل صرف آیرس منٛز۔ گوٚو ییٚتہِ ہسا گژھِ ڈایورجِنگ، that means أمۍ سٕنٛز فوکل لینگتھ یۄس آسہِ، سۄ ہسا گژھِ ییٚتہِ نیگیٹِو، ہسا گژھِ أمۍ سٕنٛز فوکل لینگتھ۔ بٹ اگر أسۍ یِتھَے کٲٹھۍ کنکیو وٕچھون، یُس ہسا وُنیُک تام اوس کران کٲم کیٛاہ؟ سُہ اوس کران ڈایورجِنگ۔ بٹ یہِ کنکیو ہسا کرِ وۄنۍ کیٛاہ؟ یہِ ہسا کرِ کنورجِنگ، یعنی کہِ أمۍ سُنٛد نیچر ہسا گژھِ چینج۔ اگر ہسا یہِ تتھ میٖڈیمس منٛز تھاوون، یتھ میٖڈیمس رِفریکٹِو اِنڈیکس أمۍ سٕنٛدِ کھۄتہٕ زیادٕ آسہِ۔ نو یہِ کیٛازِ چھُ گژھان؟ سِنس اَسہِ ہسا چھِ پتہٕے فوکل لینگتھ کیٛازِ گٔے یِمن شفٹ، یِہُنٛد نیچر کیٛازِ گوٚو چینج۔ سِنس اَسہِ ہسا ٲس پتہٕے کہِ یُس ہسا 1 بائی F focal length چھِ، سۄ ہسا چھِ آسان refractive index of lens upon refractive index of medium minus 1 into کیٛاہ اوسُس آسان؟ 1 by R1 minus 1 by R2۔ But اَسہِ نہ سا چھُ وٕنکیٚن سُہ، اگر أسۍ سۄ وٕچھو سۄ رِلیشن، یہِ ہسا تھاوو أسۍ رِلیشن لیکھِتھ، بٹ یۄس ہسا اَسہِ ضروٗرت چھُ، سُہ ہسا گوٚو یہِ کہِ یہِ ہن چھِ اَسہِ ضروٗرت۔ گوٚو سِنس میٖڈیمُک رِفریکٹِو اِنڈیکس میو M، سُہ ہسا چھُ گریٹر دین کَمہِ کھۄتہٕ؟ میو L کھۄتہٕ۔ گوٚو لینزٕکۍ کھۄتہٕ چھُ زیادٕ۔ گوٚو یہِ کیٛاہ نیرِ اَتٮ۪ن؟ یہِ ہسا نیرِ سمال ویلیو۔ گوٚو سمال ویلیو ییٚلہِ ماینسس کرو أسۍ، ییٚمہِ ساتہٕ سُہ ماینس وٕچھو، سُہ ہسا نیرِ نیگیٹِو۔ گوٚو that means 1 by F، یۄس ہسا فوکل لینگتھ چھِ، سۄ ہسا نیرِ نیگیٹِو۔ گوٚو ییٚلہِ فوکل لینگتھ نیگیٹِو درٛاے، گوٚو that means یُس ہسا کنویکس لینس اوٚتتھ تام بِہیو اوس کران ایز اے کنورجِنگ لینس، گوٚو تٔمِس چھُ گژھُن بِہیویَر چینج، سُہ ہسا گٔے ڈایورجِنگ لینزس منٛز۔ کنکیو یُس ہسا وُنیُک تام ڈایورج اوس، سُہ ہسا کرِ کیٛاہ؟ کنورجن۔ گوٚو یِم ہسا چھِ نیچر چینج کران۔ گوٚو یہِ ہن ہسا چھِ کنڈِشن آلویز، یہِ چھُ پاسِبل صرف آیرس منٛز۔ بٹ اگر یِم تتھ میٖڈیمس منٛز ترٛاوہوکھ، یتھ ہسا رِفریکٹِو اِنڈیکس امہِ کھۄتہٕ زیادٕ چھُ آسان، امیُک بِہیویَر ہسا چھُ، امیُک نیچر ہسا چھُ گژھان چینج۔ نہ وۄنۍ اگر أسۍ وٕچھو أتھۍ منٛز کہِ یُس ہسا، اگر ہسا أسۍ نِمو واٹر، ڈرٛاپ، یعنی کہِ واٹر مالیکیوٗل ہسا نِمون أسۍ۔ نا، بہٕ کیٛاہ چھُس وَنان، نیچر ہسا چھُ چینج گژھان۔ اگر ہسا أسۍ اکھ اَیَر ببل نِمون، اَیَر ببلس کیٛاہ چھُ ریفریکٹِو انڈیکس؟ گوٚو اَمیُک ریفریکٹِو انڈیکس میوٗ، اگر أسۍ نِمو، یہِ چھُ میٖڈیم سِمپلی، اَمیُک ہسا چھُ 1 ریفریکٹِو انڈیکس آسان۔ In water seems as a، یعنی کہِ واٹرس منٛز ترٛاوون، واٹرس ہسا چھِ اَسہِ پتہٕے تَتھ کوٗتاہ ریفریکٹِو انڈیکس چھُ واٹرس، تَتھ ہسا چھُ 1.33، یعنی کہِ 4/3 ہسا چھُس ریفریکٹِو انڈیکس۔ یعنی کہِ یہِ ہسا گژھِ، اگر ہسا أسۍ واٹرس منٛز نِمہون أسۍ اَیَر ببل اکھ، گوٚو سانہِ مُطابق کیٛاہ چھُ؟ سانہِ مُطابق ہسا گژھِ ہا یہِ ایز اے، یعنی کہِ اگر أسۍ وٕچھو، یہِ ہسا کرِ ہا ایکٹ ایز پنُن پان ایز اے کنویکس۔ گوٚو کنویکس ہسا کرِ ہا یہِ کنویکس لینس ٹریٹ۔ مگر سِنس اَسہِ ہسا وٕچھ کہِ یہِ ہسا گوٚو تَتھ میٖڈیمس منٛز، یہِ ہسا چھُ سراوُنٛڈ کٔرِتھ واٹر سۭتۍ۔ گوٚو واٹرس ہسا چھُ ریفریکٹِو انڈیکس زیادٕ ایز کمپیٲرڈ ٹُو ییٚمہِ کھۄتہٕ۔ ناو اَیرس منٛز ہایہِ ہا یہِ پنُن بِہیویَر، بٹ یہِ ہسا گوٚو واٹرس منٛز، یُس ہسا بہٕ وٕنیُک تام اوسُس یہِ ونان کہِ یہِ ہسا کرِ چینج۔ گوٚو یہِ کیٛاہ اوس اوٚتتھ تام؟ Convex lens. گوٚو یہِ ہسا اوس، مگر یہِ ہسا گژھِ ایز اے، مطلب یہِ بنہِ، یہِ ہسا اوس کنویکس لینس، بٹ بِہیو ہسا کرِ یہِ as concave, that means diverging lens۔ گوٚو یُتھُے أمِس پٮ۪ٹھ لایٹ پیٚیہِ، گوٚو یہِ ہسا کرِ تٔمِس ڈایوٲرج۔ باسان اوس کیٛاہ گژھِ کرُن، یہِ ہسا گژھِ کنوٲرج لایٹہِ کرُن، مگر أمۍ کیٛاہ کوٚر؟ ڈایوٲرج۔ کیٛازِ کوٚرُن؟ تِکیٛازِ گۄڈَے تھوٚو مےٚ ؤنِتھ کہِ یۄس ہسا فوکل لینگتھ، سۄ ہسا چھِ، یعنی کہِ ییٚمہِ ساتہٕ ہسا کانٛہہ تہِ لینس یا کانٛہہ تہِ میٹیٖریل سراوُنٛڈ گژھِ تَمہِ میٖڈیم سۭتۍ، تَمہِ میٖڈیم سۭتۍ یَتھ ہسا تٔمۍ سٕنٛدِ کھۄتہٕ زیادٕ ریفریکٹِو انڈیکس آسہِ، یہِ ہسا چھُ بِہیویَر پنُن چینج کران۔ نا، یہِ ہسا اوس پارٹ نمبر فٔسٹ، یُس ہسا تُہۍ یاد تھٲیِو۔ نا، نمبر سیکنڈ کیٛاہ تھاوو أسۍ یاد؟ اَسہِ ہسا چھِ پتہٕ یۄس ہسا فوکل لینگتھ آسہِ، یۄس اَسہِ پتہٕ رِلیشن چھِ کٔرمٕژ مِررس منٛز، کہِ یۄس ہسا فوکل لینگتھ آف مِرر چھِ۔ نمبر 2 کیٛاہ تھٲیِو تُہۍ یاد؟ یۄس ہسا فوکل لینگتھ آف مِرر چھِ، سۄ ہسا ٲس آسان، ییٚلہِ سمال ایپرچر اوس آسان، سۄ ہسا ٲس آسان برابر R divide by 2۔ In general کیٛاہ ٲس سۄ آسان؟ سۄ ہسا ٲس تتٮ۪ن آسان basically R minus R by 2 sec of theta۔ پتہٕ ہسا چھِ أسۍ کران لارج ایپرچر خٲطرٕ سیک تھیٹا، یہِ ہسا چھُ sine theta, reciprocal of cos theta آسان۔ أسۍ ہسا چھِ پلگ 1س کران، اَسہِ ہسا اوس نیران R minus R by 2، سُے ہسا اوس اَسہِ نیران کوٗتاہ؟ برابر R by 2۔ But ییٚمہِ ساتہٕ سمال ایپرچر چھِ، گوٚو فوکل لینگتھ آف مِرر ہسا چھِ آسان یَتھ برابر، گوٚو مِرر۔ بٹ یُس ہسا اَسہِ لینس وٕچھ، لینزٕچ کیٛاہ فوکل لینگتھ چھِ، گوٚو 1 بائی F lens. سُہ ہسا چھِ ڈِپینڈ کران refractive index of lens, refractive index of سُہ میٖڈیم یَتھ منٛز چھُ یہِ، minus 1 into 1 by R1 minus 1 by R2۔ گوٚو یہِ ہسا چھِ یَتھ پٮ۪ٹھ ڈِپینڈ کران۔ سِنس ریفریکٹِو انڈیکسس پٮ۪ٹھ ہسا چھِ یہِ ڈِپینڈ کران۔ گوٚو ییٚمہِ ساتہٕ أسۍ اگر یِہوٚے لینس تہِ تُلہون أسۍ تہٕ یِہوٚے مِرر تُلہون أسۍ، گوٚو مِرر تہٕ بیٚیہِ ہسا تُلہون أسۍ لینس، یِم ہسا ترٛاوہوکھ أسۍ دۄشوَے آبس منٛز۔ گوٚو لینس یُس ہسا مِرر چھُ، تٔمۍ سٕنٛز فوکل لینگتھ گژھِ نہٕ چینج کینٛہہ، کیٛازِ تٔمۍ سٕنٛز، سُہ ہسا چھُ ڈِپینڈ کران تَمہِ چہِ، مطلب، ریڈیس آف کرویچرس پٮ۪ٹھ۔ سُہ نہ سا چھُ ریفریکٹِو انڈیکسس پٮ۪ٹھ ڈِپینڈ کران کینٛہہ۔ بٹ اگر ہسا أسۍ وٕچھو کتھ منٛز، لینزس منٛز، سُہ ہسا چھُ ڈِپینڈ کران ریفریکٹِو انڈیکس۔ گوٚو ییٚمہِ ساتہٕ أسۍ واٹرس منٛز یِم ترٛاوو، گوٚو ریفریکٹِو انڈیکس ہسا گژھِ چینج۔ گوٚو تَمہِ سۭتۍ کیٛاہ گژھِ؟ فوکل لینگتھ آف لینس ہسا چھِ چینج گژھان۔ گوٚو یِتھ کٲٹھۍ وٕچھو أسۍ، فوکل لینگتھ ہسا چھِ ڈِپینڈ کران کتھ پٮ۪ٹھ؟ لینزٕچ۔ سُہ ہسا چھِ کران یہِ کتھ میٖڈیمس منٛز چھِنہٕ أسۍ اوبزرو کران۔ گوٚو یوٗت کال آیرس منٛز اوبزرو کرو، تیوٗت کال چھُ یہِ 1، پتہٕ یُتھُے یہِ تتھ میٖڈیمس منٛز ترٛاوون یتھ منٛز أسۍ یِم اوبزرو کرہوکھ، مطلب یِمن ہسا ریفریکٹِو انڈیکس امہِ کھۄتہٕ زیادٕ آسہِ، أمۍ سُنٛد نیچر ہسا چھُ چینج گژھان، أمۍ سُنٛد فوکل لینگتھ ہسا چھُ چینج گژھان۔ ناو اَسہِ کیٛاہ ووٚن کہِ فوکل لینگتھ ہسا چھِ کنویکس لینزس پازِٹِو صرف آیرس منٛز۔ میٖڈیمس منٛز نسا چھُ یہِ ضروٗری کہِ أمِس ہسا آسہِ پازِٹِو۔ ناو وۄنۍ کرو أسۍ پرابلم اکھ، ییٚتٮ۪ن أسۍ وٕچھو کہِ أمۍ سٕنٛز فوکل لینگتھ ہسا آسہِ نیگیٹِوس منٛز۔ ناو وۄنۍ ہسا کرو أسۍ یہِ پرابلم کہِ یتھ منٛز ہسا أسۍ بِہیویَر وٕچھو امیُک گژھِ چینج کِنہٕ نہٕ، یعنی کہِ ییٚمہِ سٕنٛز فوکل لینگتھ گژھِ چینج ییٚمہِ ساتہٕ ہسا یہِ تتھ میٖڈیمس منٛز تھاوون ییٚمیُک ریفریکٹِو انڈیکس لینزٕ کھۄتہٕ زیادٕ آسہِ۔ أسۍ ہسا نِمو اکھ کنویکس لینز ییٚمِس ہسا ریفریکٹِو انڈیکس کوٗتاہ چھُ؟ 3/2، تہٕ فوکل لینگتھ ہسا چھس آیرس منٛز کۭژاہ چھس؟ +20، یعنی کہِ 20 سینٹی میٖٹرس۔ نا، یہِ لینس ہسا ترٛاوہون أسۍ، اِمٲرس کرون أکِس فِلیوٗڈس منٛز۔ ناو تَمہِ فِلیوٗڈُک ریفریکٹِو انڈیکس ہسا چھُ لینزٕ کھۄتہٕ زیادٕ۔ ناو أسۍ ہسا وٕچھو ریلی أمۍ سُنٛد بِہیویَر چھا چینج گژھان کِنہٕ نہٕ، کِنہٕ یہِ ہسا چھُ فوکل لینگتھ ٲس پازِٹِو آیرس منٛز، اَتہِ تہِ ما نیرِ پازِٹِو۔ اَسہِ کیٛاہ چھُ کَڑُن؟ دَپان find the new focal length، تُہۍ دِیِو سا نٔو فوکل لینگتھ کٔڑِتھ and nature of lens in this fluid۔ چھِنہٕ حظ، اَسہِ نہ سا چھُ اَتہِ ریڈیس دِتھ کینٛہہ، مطلب ریڈیس چھا چینج گژھان یا نہ گژھان۔ گوٚو أسۍ ہسا پکناوو اِکویشنہِ منٛز، لینس میکرز فارمولا منٛز، ریڈیس نِمو أسۍ یِتھَے کٲٹھۍ کہِ یہِ أسۍ ہسا کرو أزیوٗم کہِ ریڈیس نہ سا گٔے چینج کینٛہہ، بلکہِ فوکل لینگتھِ پٮ۪ٹھ ہسا چھِ چینج گژھان۔ گوٚو أسۍ کیٛاہ کرو، ییٚمہِ ساتہٕ أسۍ سولوٗشن لیکھو، سولوٗشنس منٛز گۄڈٕ کڑو أسۍ اِن آیر۔ گوٚو آیرس منٛز چھِ اَسہِ پتہٕے کہِ یۄس ہسا فوکل لینگتھ أمِس چھِ، سۄ ہسا چھِ پازِٹِو۔ گوٚو in IR F is equal to 20 centimeters، positive چھُ۔ ریفریکٹِو انڈیکس کوٗتاہ چھُ؟ گوٚو میو آف لینس، سُہ کوٗتاہ چھُ؟ 3/2۔ But refractive index of medium, that is air, سُہ ہسا چھُس 1۔ گوٚو أسۍ کرو آیرس منٛز أمۍ سٕنٛز ریلیشن یوٗز کۄس، یعنی کہِ 1 بائی ایف۔ گوٚو 1 بائی ایف بدلہٕ کیٛاہ لیکھس؟ 1 by 20 is equal to mu L۔ Lens makers formula گوٚو 3 اپان 2۔ ڈِوایڈ کیٛاہ کرس؟ میو آف میڈیم، سُہ ہسا چھُس 1، ماینس کیٛاہ کرس؟ 1 اِنٹو 1 بائی، سِنس مےٚ نہ سا چھُ ریڈیس ہُنٛد دیُتُے، گوٚو بہٕ ہسا لیکھٕ 1 بائی R1 minus کرس 1 بائی R2۔ گوٚو یہِ ہسا تھاوٕ بہٕ اِکویشن نمبر فٔسٹ۔ نہ، وۄنۍ کیٛاہ چھُ اَسہِ وٕچھُن؟ یہِ ہسا کوٚر اَسہِ اِمٲرس تَتھ فِلیوٗڈَس منٛز۔ گوٚو فِلیوٗڈُک ریفریکٹِو اِنڈیکس ہسا چھُ زیادٕ۔ گوٚو اِن فِلیوٗڈ، گوٚو أسۍ وٕچھو فِلیوٗڈَس منٛز کیٛاہ گژھِ۔ گوٚو in fluid F is equal to، یِہوٚے ہسا چھِ اَسہِ کَڑٕنۍ نٔو فوکل لینگتھ۔ نیچر ہسا وٕچھو لینزس، یہِ ہسا اوٚتتھ تامَتھ ہسا اوس یہِ کنویکس، کنورجِنگ لینز، پتہٕ ہسا وٕچھو نیچرس کیٛاہ گژھٮ۪س۔ گوٚو میو ایل اگر أسۍ وٕچھو، ریفریکٹِو انڈیکس آف لینز، سُہ کوٗتاہ چھُ؟ 3/2۔ ریفریکٹِو انڈیکس کوٗتاہ چھُ میڈیمس؟ سُہ ہسا چھُس 2۔ ناو أسۍ ہسا کرو بیٚیہِ یِہوٚے ریلیشن یوٗز۔ گوٚو بہٕ کیٛاہ لیکھٕ تیٚلہِ؟ Lens makers formula, 1 by F is equal to mu L، گوٚو 3/2۔ ریفریکٹِو انڈیکس آف میڈیم، سُہ کوٗتاہ چھُس وٕنکیٚن؟ 2 ماینس 1 اِنٹو کیٛاہ کرس؟ 1 by R1 minus 1 by R2۔ وٕچھ أسۍ اَمِچ انفارمیشن یہِ نہ سا چھِ ریڈیس ہٕنٛز، گوٚو یہِ ہسا پکناوون یِتھَے پٲٹھۍ۔ گوٚو یہِ ہسا تھاوو أسۍ اِکویشن نمبر سیکنڈ۔ نہ، وۄنۍ کیٛاہ کرو أسۍ؟ أسۍ ہسا کرو فٔسٹ اِکویشن ڈِوایڈ کَمہِ اِکویشنہِ سۭتۍ؟ اِکویشن نمبر سیکنڈ سۭتۍ۔ گوٚو سوال تھٲیِو تُہۍ لیکھِتھ۔ گوٚو وۄنۍ ہسا کرو أسۍ، گوٚو divide equation first by second۔ گوٚو وۄنۍ ہسا لیکھو أسۍ divide equation first by second۔ گوٚو أسۍ ہسا وٕچھو اَتہِ کیٛاہ نیرِ۔ گوٚو بہٕ ہسا لیکھٕ 1 upon 20 divide by 1 upon F۔ گوٚو لیفٹ سایڈ ییٚمہِ سُنٛد، لیفٹ سایڈ ییٚمہِ سُنٛد، is equal to, گوٚو یہِ کوٗتاہ گوٚو؟ 3/2 ماینس 1 ڈِوایڈ بائی گوٚو ییٚمہِ سُنٛد یہِ سایڈ گوٚو 3/4 ماینس 1۔ اِنٹو کیٛاہ چھُس؟ 1 by R1 minus 1 by R2 into 1 by R1 minus 1 by R2۔ Since یہِ ہسا چھُ سیم، یِم ہسا گژھن کینسل۔ گوٚو یُس ہسا یہِ ایف چھُ، یہِ چھُ فورتھس پٮ۪ٹھ، یہِ ہسا گژھِ ہیوٚر۔ گوٚو تیٚلہِ کیٛاہ لیکھو أسۍ؟ Which implies F divide by 20 is equal to، سُہ کوٗتاہ گوٚو؟ سُہ ہسا گوٚو 3 minus 1 divide by 2 divide by 3 minus 4 divide by 4۔ گوٚو یہِ ہسا گژھِ یِتھ کٲٹھۍ، سُہ کوٗتاہ گوٚو؟ سُہ ہسا بنیو اَسہِ ییٚتٮ۪ن 3 ماینس 2، 3 minus 2 divide by 2، سُہ کوٗتاہ گوٚو؟ گوٚو 1 by 2 divide by minus 1 upon 4۔ گوٚو یہِ کٔڑِو تُہۍ یورٕ، سُہ کیٛاہ گوٚو؟ 3 ماینس 4 ڈِوایڈ بائی 4، سُہ ہسا گژھِ 4 ڈِوایڈ بائی ماینس 2، یعنی کہِ ماینس 4 ڈِوایڈ بائی 2۔ گوٚو یہِ تہِ یہِ گژھِ کینسل، سُہ کوٗتاہ درٛاو؟ ماینس 2۔ گوٚو فی الحال ہسا چھِ یہِ فوکل لینگتھ، گوٚو ایف ہسا درٛاو اَسہِ برابر ماینس 2 اِنٹو کیٛاہ گژھٮ۪س؟ 20، یُس ہسا برابر درٛاو ماینس 40 سینٹی میٖٹر۔ نو أسۍ کیٛاہ چھِ ایکسپیکٹ کران؟ أسۍ ہسا وٕچھان کہِ سٲنۍ فوکل لینگتھ ہسا ٲس، کنویکس لینز ہسا اوس، آیرس منٛز ہسا ٲس فوکل لینگتھ پازِٹِو، بٹ ییٚلہِ ہسا یہِ اَسہِ تَتھ میٖڈیمس منٛز ترٛوو یَتھ ہسا ریفریکٹِو انڈیکس اَمہِ کھۄتہٕ زیادٕ اوس، گوٚو اَمِچ فوکل لینگتھ کیٛاہ درٛاے؟ نیگیٹِو۔ گوٚو ییٚلہِ أمۍ سٕنٛز فوکل لینگتھ درٛاے نیگیٹِو، گوٚو that means یہِ کرِ وۄنۍ کنورجِنگ بِہیویئر کِنہٕ یہِ کرِ ڈایورجِنگ؟ گوٚو it shows diverging behaviour۔ گوٚو یی ہسا اوسُس بہٕ وَنان، it shows diverging behaviour۔ گوٚو یہِ ہسا کُس بِہیویئر ہاوِ؟ یہِ ہسا کرِ وۄنۍ لایٹہِ کیٛاہ؟ ڈایورج ہسا کرِ، تِکیٛازِ أمِس ہسا گوٚو نیچر چینج۔ گوٚو یہِ ہسا اوس صرف پازِٹِو صرف آیرس منٛز، نو میٖڈیمس منٛز ہسا چھُ یہِ نیگیٹِو گژھان۔ نو وۄنۍ ہسا کرو أسۍ نیکسٹ پرابلم اتھ پٮ۪ٹھ۔ نو وۄنۍ ہسا کرو أسۍ find the focal length of convex lens۔ بیٚیہِ ہسا دِمون أسۍ کنویکس لینز، کتھ منٛز؟ ایرس منٛز فوکل لینگتھ ہسا چھس 10 centi metre. Find the focal length in water. تُہۍ دِیِو سا فوکل لینگتھ اِن واٹرس منٛز کٔرِتھ۔ یعنی کہِ یہِ چھُ پٔتمہِ پرابلم ہیوٗ، بٹ وٕنکیٚن ہسا چھُ لینزس ہسا چھُ زیادٕ ریفریکٹِو انڈیکس کمہِ کھۄتہٕ؟ واٹر کھۄتہٕ۔ بٹ تیٚلہِ کیٛازِ ہاوان بہٕ یہِ؟ امہِ پٮ۪ٹھ ہسا کڑو أسۍ اکھ رِزلٹ اکھ، یُس ہسا تُہۍ یِتھے کٲٹھۍ پتہٕ یاد تھٲیِو کُنہِ تہِ ساتہٕ یُس تۄہہِ بکار لگِوٕ۔ گوٚو اگر أسۍ اتھ منٛز وٕچھو، سِنس اگر ہسا أسۍ کرو کٲم، یہِ لینز ییٚمِس ہسا یہِ find the focal length in، بہٕ ہسا دپہٕ سُہ میٖڈیم یتھ ہسا ریفریکٹِو انڈیکس ییٚمہِ کھۄتہٕ زیادٕ آسہِ، یعنی کہِ ریفریکٹِو انڈیکس آف گلاس چھُ 3/2، أسۍ ہسا کرو امہِ کھۄتہٕ زیادٕ یہِ 1.7 کرون، تِکیٛازِ یہِ گوٚو 1.5، 1.7، تیٚلہِ ہسا کرِ سُہ بِہیویر پنُن چینج یُس ہسا اَسہِ پٔتمہِ پرابلم منٛز ہوو۔ ناو یہِ کیٛازِ ہاوان بہٕ یہِ اکھ پرابلم، ییٚمہِ سۭتۍ ہسا تھٲیِو تُہۍ اکھ رِزلٹ اِن جنرل یاد۔ گوٚو سُہ کیٛاہ کرٕ بہٕ، یوٗت کال یہِ دِتھ چھُ، یعنی کہِ گلاسُک چھُ یہِ تہٕ واٹرُک چھُ یہِ، تیوٗت کال ہسا چھُ اکھ رِزلٹ اکھ اَسہِ نیران کہِ فوکل لینگتھ کۭژاہ چھِ آسان کتھ منٛز، ایرس منٛز اگر فوکل لینگتھ ییٖژاہ چھِ، واٹرس منٛز کۭژاہ گژھِ سا، مطلب سۄ گژھِ چینج کِنہٕ سۄ ہسا آسہِ ایرٕ کھۄتہٕ زیادٕ۔ ناو أسۍ کیٛاہ کرو، سولوٗشنس منٛز ہسا لیکھو أسۍ۔ سولوٗشنس منٛز کیٛاہ کرو أسۍ کٲم، أسۍ ہسا کرو یوٗز کٔمۍ سٕنٛز؟ Lens makers formula. گوٚو بہٕ لیکھٕ 1 باے فوکل لینگتھ، مگر یہِ فوکل لینگتھ ہسا تھاوٕ بہٕ ایرس منٛز۔ سۄ کتھ آسہِ برابر؟ ریفریکٹِو انڈیکس گوٚو میو آف کٔمۍ سُنٛد؟ گلاسُک، یعنی کہِ ییٚمیُک کنویکس لینز چھُ بنیومُت، divide by mu of air۔ گوٚو refractive index of air minus 1 into، since اتہِ نہ سا چھُ ریڈیس ہُنٛد کنسپٹ دِتھ کینٛہہ، سُہ ہسا لیکھٕ بہٕ یِتھے کٲٹھۍ 1 باے R1 minus ہسا کرس 1 باے R2۔ گوٚو یہِ ہسا تھاوُن بہٕ یِتھے کٲٹھۍ مےٚ پٔتِم پرابلم کٔر، تِتھے کٲٹھۍ تھاوُن یہِ اِکویشن نمبر فٔسٹ۔ نہ وۄنۍ ہسا تہِ کرو أسۍ کتھ منٛز، ییٚلہِ ہسا یہِ کتھ منٛز ترٛوو أسۍ؟ واٹرس منٛز۔ اینڈ تیٚلہِ کیٛاہ لیکھو أسۍ؟ 1 by focal length in water۔ گوٚو تیٚلہِ کیٛاہ گژھِ سُہ ییٚتٮ۪ن؟ سُہ ہسا آسہِ برابر mu refractive index of glass لینزُک divide by refractive index in water minus کیٛاہ کرہوس؟ ماینس 1 اِنٹو ریڈیس ہسا روزِ اَسہِ بیٚیہِ same 1 by R1 minus 1 by R2۔ گٔے اِکویشن نمبر سیکنڈ۔ ناو بیٚیہِ کٔرِو تُہۍ ڈِوایڈ اِکویشن فٔسٹس باے سیکنڈ سۭتۍ۔ گوٚو ڈِوایڈ ییٚمہِ ساتہٕ أسۍ کرو divide equation first by second، گوٚو اَسہِ کیٛاہ میلہِ؟ گوٚو یہِ ہسا نیرِ 1 by F air، 1 by F water۔ گوٚو بہٕ ہسا ہٮ۪کہٕ اِن شارٹ لیکھِتھ کہِ F water، focal length in water، کیٛازِ یہِ اوس ژوٗرِم، ڈِوایڈ کیٛاہ کرس؟ Focal length in air is equal to، گوٚو یُس ہسا یہِ چھُ، یہِ کوٗتاہ چھُ؟ 3/2، کیٛازِ گلاسُک گوٚو 3/2، بیٚیہِ گوٚس ایرُک ہسا گوٚس 1 ماینس 1 اِنٹو کیٛاہ کرہوس؟ 1 by R1 minus 1 by R2۔ Divide کیٛاہ کرس؟ یُس ہسا یہِ چھُ، گوٚو میو جی کوٗتاہ چھُ؟ 3/2۔ گوٚو 3 اپان 2، بٹ میو آف واٹر کوٗتاہ چھُ؟ 4/3۔ گوٚو سُہ ہسا کرو أسۍ ڈِوایڈ 4/3۔ ماینس ہسا کرس 1 اِنٹو ہسا لیکھس 1 by R1 minus 1 by R2۔ Since یہِ تہٕ یہِ ہسا گژھِ کینسل، گوٚو یُس ہسا یہِ چھُ، گوٚو تیٚلہِ کیٛاہ لیکھٕ بہٕ؟ F water، focal length in water divide by focal length in air is equal to، سُہ کوٗتاہ گوٚو؟ 3 ماینس 1 ڈِوایڈ باے 2۔ ڈِوایڈ کیٛاہ کرو أسۍ؟ ییٚلہِ یَتھ أکِس کرو أسۍ ملٹِپلاے، سُہ کوٗتاہ گوٚو؟ یَتھ گژھِ یَتھ سۭتۍ 3 3 زٕ کیٛاہ گوٚو؟ 9۔ یعنی کہِ یہِ چھُ اصلی 3/2 اِنٹو کرہوس 3 اپان 4 ماینس ہسا چھُس 1۔ گوٚو سُہ کوٗتاہ گوٚو پیٚٹھِم اَتھ برابر؟ سُہ ہسا گوٚو، یہِ ہسا اوس 2، گوٚو 1/2، کیٛازِ 3 ماینس 2 1 زٕ 2، گوٚو 1/2 ڈِوایڈ باے 3 3 زٕ کیٛاہ گوٚو؟ 9 باے 8 ماینس ہسا چھُس 1۔ نو یہِ ہسا اَنُن یِکُن، گوٚو تیٚلہِ کیٛاہ میلہِ اَسہِ؟ گوٚو اَسہِ ہسا میلہِ فوکل لینگتھ اِن واٹر، کَمِچ؟ لینزٕچ، ڈِوایڈ باے فوکل لینگتھ کۭژاہ ٲس اَتھ کنویکس لینزس، کَتھ منٛز؟ ایرس منٛز۔ ہسا چھُ برابر 1/2 ڈِوایڈ کیٛاہ گوٚس؟ 9 ماینس 8 ڈِوایڈ باے 8۔ گوٚو سُہ ہسا گوٚو برابر 1/2 ڈِوایڈ باے 1/8۔ نو 8 ہسا کھسہِ یور، گوٚو 8 ڈِوایڈ باے 2، یُس ہسا برابر درٛاو 4۔ نو اَسہِ کیٛاہ درٛاو اَتہِ رِزلٹ؟ اَسہِ ہسا درٛاو فوکل لینگتھ یۄس ہسا أمِس کنویکس لینزس واٹرس منٛز چھِ، سۄ ہسا چھِ آسان 4 times focal length in air۔ نو فوکل لینگتھ کۭژاہ ٲس أمِس ایرس منٛز دِتھ؟ سۄ ہسا ٲس 10 سینٹی میٹر دِتھ۔ گوٚو تیٚلہِ کۭژاہ آسہِ أمۍ سٕنٛز فوکل لینگتھ in water، سُہ ہسا گوٚو 4 into 10، گوٚو 40 سینٹی میٖٹر۔ گوٚو اگر لینزس ٲس فوکل لینگتھ کۭژ ٲسٕس؟ گوٚو فوکل لینگتھ ہسا ٲس کنویکس لینزس 10 سینٹی میٖٹر۔ مگر کتھ منٛز ٲسٕس؟ یہِ ہسا ٲسٕس آیرس منٛز۔ نو اگر ہسا أسۍ وٕچھو أمۍ سٕنٛزٕے فوکل لینگتھ، أمۍ سٕے کنویکس لینزس، مگر کتھ منٛز وٕچھو؟ واٹرس منٛز۔ گوٚو سُہ ہسا چھُ 4 ٹایمٕز آسان، گوٚو اَسہِ ہسا نیرِ 40 اَتٮ۪ن۔ بٹ رِزلٹ تھٲیِو تُہۍ یہِ یاد کہِ اگر ہسا فوکل لینگتھ چھِ وۄنۍ سپوز 2 سینٹی میٖٹرز، کتھ منٛز؟ آیرس منٛز۔ گوٚو ہوٚتہِ کوٗتاہ نیرِ؟ سُہ ہسا نیرِ 4 into 2، 8۔ گوٚو یہِ رِزلٹ تھٲیِو تُہۍ یِتھَے پٲٹھۍ یاد۔ کیازِ؟ یہِ روزِ یِتھَے پٲٹھۍ یاد کہِ فوکل لینگتھ اگر أسۍ وٕچھو لینزس واٹرس منٛز، سُہ ہسا چھِ آسان 4 times focal length in air۔ گوٚو یہِ ہسا ٲس یوٚتَتھ تامَتھ پرابلم، یہِ رِزلٹ تھٲیِو تُہۍ یِتھَے پٲٹھۍ یاد۔ بیٚیہِ کیٛاہ، اگر ہسا أسۍ وۄنۍ یہِ واٹر بدل نِمہٕ ہاو کُس؟ یہِ ہسا نِمہٕ ہاو أسۍ سُہ میٖڈیَم ییٚمیُک رِفریکٹِو اِنڈیکس اَمہِ کھۄتہٕ زیادٕ آسہِ ہا۔ بٹ یہِ رِلیشن ہسا چھُ ویلِڈ توٚتُے تامَتھ یوٗت کال میوٗ جی چھُ کوٗتاہ، کَتھ برابر؟ 3/2، تہٕ یوٗت کال میوٗ آف واٹر ہسا چھُ برابر 4/3۔ گوٚو یہِ ہسا چھُ توٚتَتھ تامَتھ ویلِڈ یہِ رِلیشن۔ نو اگر ہسا أسۍ یہِ میٖڈیَم کرہاو چینج، سے واٹر بدل ہسا کرہون أسۍ یہِ چینج بدل کُنہِ میٖڈیَم سۭتۍ، گوٚو تیٚلہِ نیرِ ہا أمۍ سٕنٛز فوکل لینگتھ پازِٹِو؟ نو، فوکل لینگتھ ہسا اگر سُہ میٖڈیَمس آسہِ تَمہِ کھۄتہٕ زیادٕ رِفریکٹِو اِنڈیکس، یعنی کہِ أسۍ ہسا نِمہٕ ہاو 1.7 یا 2، یُس ہسا اَسہِ پٔتمہِ، گوٚو ییٚمہِ سُنٛد بِہیویَر ہسا گژھِ ہا چینج۔ گوٚو ییٚمہِ سُنٛد اگر أسۍ سے کنسِڈر کرو، یِہوٚے ہسا چھُ سُہ واٹر یُس ہسا ایز کمپیٲرڈ ٹُو ڈینس چھُ کَمہِ کھۄتہٕ؟ گِلاس کھۄتہٕ۔ اکھ واٹر ہسا اَنو أسۍ یُس ہسا اَمہِ سۭتۍ گوٚو ڈینس۔ گوٚو تیٚلہِ تہِ نیرِ یِتھَے کٲٹھۍ، بٹ یہِ ہسا نیرِ ہا -40۔ گوٚو أمۍ سُنٛد بِہیویَر ہسا گژھِ ہا چینج، کیازِ اگر أمۍ سُنٛد رِفریکٹِو اِنڈیکس اَمہِ کھۄتہٕ زیادٕ آسہِ ہا۔ یِم ہسا چھِ یوٚتَتھ تامَتھ پرابلم کَتھ پٮ۪ٹھ؟ لینز میکٲرٕس فارمولا پٮ۪ٹھ۔ ہوپ کہِ تۄہہِ ہسا یِیِو اَصٕل پٲٹھۍ آسِوٕ کانسیپٹ تہِ سمجھ آمُت تہٕ پرابلمز تہِ۔ ییٚمِس نہٕ کانٛہہ پرابلم سمجھ آسہِ آمٕژ یا کُنہِ جایہِ آسٮ۪س باسان کانٛہہ گڑبڑ کہِ کُنہِ جایہِ ہسا گوٚو مسلہٕ کینٛہہ یا کانٛہہ کوسچن آسٮ۪س اَتھ مُتعلِق، سُہ کٔرۍزیو کمنٹس منٛز کوسچن تہٕ أسۍ کرو پرٛووایڈ تٔمِس آنسر۔